السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد: كلا إذا بلغت التراقي وقيل من راق، وظن أنه الفراق، والتفت الساق بالساق. وعن أبي سعيد رضي الله تعالى عنه يقول: قال قال رسول الله صلى الله تعالى عليه وسلم: إذا وضعت الجنازة فاحتملها الرجال على أعناقهم، فإن كانت صالحة قالت: قدموني، قدموني. وإن كانت غير صالحة قالت: يا ويلها، أين يذهبون بها؟ ويسمع صوتها كل شيء إلا الإنسان، ولو سمعها الإنسان لصعق. آمنت بالله، صدق الله المولانا العلي العظيم، وصدق رسوله النبي الكريم، وعلى ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وفهما والحقنا بالصالحين، والحقنا بالصالحين. ربنا تقبل منا إنك أنت السميع العليم. دعا کہِ لم لم لگی یتھ جانس، أنٛدۍ أنٛدۍ یار بٲے روزنَے کۭتی۔ دعا کہِ لم لم لگی اتھ جانس۔ أنٛدۍ أنٛدۍ یار بٲے روزنَے کۭتی۔ سٔمِتھ بٲے بٲے والنَے سرٛانَس۔ لٔمۍ لٔمۍ بارو دِنَے کۭتی۔ کپرا ولنَے أدرِس پانس۔ نوٗنٛدِ تہٕ ڈیٖٹھۍ لگنَیو پانس سۭتی۔ کپرا ولنَے أدرِس پانس۔ نوٗنۍ تہٕ ڈیٖٹھۍ لگنَے پانس سۭتی۔ ترٛٲوِتھ یِنَے اَنٛد مٲدانس۔ سٔمِتھ میٚژِ پیٚٹھ ژٔلۍ نَے کۭتہِ۔ ترٛٲوِتھ مالہِ یِنَے اَنٛد مٲدانس۔ سٔمِتھ میٚژِ پیٚٹھ ژٔلۍ نَے کۭتہِ۔ ڈیٖنٛشِتھ کل کوو مٹھٕے نادانس۔ یتھ جایہِ وِرٕ گٔیی راحت کۭتی۔ ڈیٖنٛشِتھ کل کوو مٹھٕے نادانس۔ یتھ جایہِ وِرٕ گٔیہِ راحت کۭتی۔ کینٛژن قبر چھے پوش زن شیرے۔ کینٛژن قبر چھے سیاہ چاہ۔ کینٛہہ گٔلۍ صاحبو چانے ویرے۔ واے کینٛہہ گٔے زیرے اکہِ گُمرا۔ الحمدللہ، شکر ثنا ٲسِن تٔمِس پروردگارس، ییٚمۍ پروردگارن أسۍ پٲدٕ کٔرۍ اور تمہِ پتہٕ تُلِن پننِس ٹٲٹھِس حبیب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اُمت اندر۔ اور اسہِ چھِ تیٚلہِ اُمتی آسنہٕ شوٗب، ییٚلہِ أسۍ آزاد گژھو از عذابِ قبر، از عذابِ نارِ جہنم، اور محشر چہِ تمہِ روسیٲیی نِش، محشر چہِ رسوایی نِش بچو، محشرس اندر گژھو سرخرو تہٕ کامیاب، تیٚلہِ چھِ شوٗب اسہِ اُمتی آسنٕکۍ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ درود و سلام ٲسِن أمۍ سٕے ٹٲٹھِس نبی صلی اللہ تعالی علیہ وسلمس۔ اے سانہِ ربا، سانہِ طرفہٕ واتناو لچھِ بوٚد تہٕ کرور بوٚد درود و سلام أمِس ٹٲٹھِس نبی صلی اللہ تعالی علیہ وسلمن ہٕنٛدِس خدمتس۔ اے سانہِ ربا، اے سانہِ پالن ہارا، أمِس سٲنِس حبیبس، أمِس سٲنِس رسولس، رسول کائناتس واتناو سانہِ طرفہٕ سُہ درود یُس تٔمۍ پسند چھُ کوٚرمُت، سُے درود یُس تٔمۍ سٕنٛدِس اہلس عیال سٕنٛدِ خٲطرٕ تِمو پسند کوٚرمُت، اور سُہ کتھ تعدادس اندر واتناوکھ، سُہ واتنٲوزِ تتھ تعدادس اندر ییٖتۍ ریگستانن ہٕنٛدۍ سیٚکہِ پھٔلۍ۔ بٔلۍ چھِ، تتھ تعدادس اندر واتناو ییٚمہِ جماعت سٕنٛدِ طرفہٕ، سانہِ طرفہٕ، در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سورة القیامہ ہٕچ 26 تا 29 آیت مبارک کری وٕنکیٚنس تۄہہِ برونٛہہ کنہِ مےٚ تلاوت۔ اور یتھ خطبس اندر یُس موضوع چھُ عذاب قبر اور موت کی سختیاں، یہِ موت کی سختی کیٛاہ چھِ آسان، یہِ عذاب قبر کیٛاہ چھُ آسان، یتھ خطبس اندر بوزو أسۍ تہٕ پنُن پان بچاونٕچ کوٗشش کرو انشاءاللہ۔ ییٚلہِ ویژھِ سُہ کائناتُک رب، ییٚلہِ ویژھِ سُہ سون پالن ہار، ییٚلہِ ویژھِ اسہِ کُن سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اور انشاءاللہ أسۍ گژھو کامیاب تہٕ کامران۔ رب فرماوان یِمن آیت مبارکن اندر، كلا إذا بلغت التراقي۔ کلا چھِ عربی پٲٹھۍ ونان، ہرگز ہرگز نہ حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، إذا بلغت التراقي۔ ییٚلہِ زُو چھُ حلقس تام واتان، ییٚلہِ زُو چھُ ہِڑِ والِس تام واتان، ییٚلہِ عزرائیل چھُ یِوان سارسٕے جسمہٕ منٛز اخذ کران، ییٚلہِ سارے جسمہٕ منٛز نٮ۪بر کڑان، ییٚلہِ سارے جسمہٕ منٛز خروج روحس گژھان اور ہِڑِ والِس تام واتان، وقيل من راق۔ اور وننہٕ چھُ یِوان، ونن وول چھُ ونان، ملک چھِ ونان، وقيل من راق، کیٛاہ چھا کانٛہہ پیٖرا؟ چھا کانٛہہ پھۄکھ دِوان وولا؟ چھا کانٛہہ جھاڑ پھوٗک کرن وولا؟ یُس ژےٚ از وٕنکیٚن بچایی ییٚمہِ موتہٕ نِشن، یُس ژےٚ از وٕنکیٚن بچایی مرنہٕ نِشن، یُس ژےٚ وٕنکیٚن بچایی ییٚمہِ عذابہٕ نِشن۔ عذاب کیٛاہ چھُ آسان؟ ییٚمہِ عذابٕچ ذکر کران رسول کریم صلی اللہ تعالیٰ علیہ وسلم، تِم فرماوان، سبحان اللہ، إن للموت لسكرات۔ سبحان اللہ، پاک تہٕ منزہ چھُ سُے، ییٚلہِ ٹاٹھِس نبی صلی اللہ تعالیٰ علیہ وسلمس دنیا منٛز تشریف نِنُک موقعہٕ چھُ واتان، روح قبض کرنُک موقعہٕ چھُ واتان۔ کیازِ ٹاٹھِس نبیس آسان در قرآن آمُت وننہٕ، اے ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، إنك ميت وإنهم ميتون۔ یِم سٲری حض صحابہٕ چٲنۍ، چون انکار کرن وٲلۍ، چٲنۍ تصدیق کرن وٲلۍ، اور ژےٚ اپُز زانن وٲلۍ، چون انکار کرن وٲلۍ، یِمن سارنٕے حض اکہِ دۄہ مرُن یا رسول اللہ صلی اللہ علیہ وسلم، اور تۄہہِ تہِ چھُ وفات لبُن۔ ہوش تھٲیِو باہوشو، گوش تھٲیِو مسلمانو، گوش تھٲیِو یُکُن، کن تھٲیِو بوٗزِو مسلمانو۔ ٹاٹھِس نبی صلی اللہ علیہ وسلمس ناو بخشن رنگ مندورین منٛز روزن والیو، صوفان پٮ۪ٹھ بیہن والیو، دۄہس راتس اللہ تعالیٰ سٕنٛز نافرمانی کرن والیو، اللہ تعالیٰ سٕنٛز قبر چھِ ناد دِوان۔ اللہ تعالیٰ چھُ ناد دِوان قرآن مجیدس اندر بزبان رسول کریم صلی اللہ علیہ وسلم، وقيل من راق۔ اوتان آسکھ پیرن فقیرن پتہٕ پتہٕ تہِ پوٚکمُت، اوتان آسکھ بڑٮ۪ن بڑٮ۪ن پیرن پتہٕ پتہٕ تہِ پوٚکمُت، مگر امہِ ساتہٕ چھُ رب ونان، ونن وولا ونہِ امہِ ساتہٕ چھا کانٛہہ جھاڑ پھوٗکا کرن وول، پھۄکھ دِنہٕ وولا، یُس تۄہہِ بچایہِ ییٚمہِ عذابہٕ نِشن، یُس تۄہہِ بچایہِ مرنہٕ نِشن۔ اور نبی فرماوان پننہِ زبانہِ درافشاں سۭتۍ، سبحان ان للموت لسکرات۔ ییٚلہِ ٹاٹھِس نبی صلی اللہ تعالیٰ علیہ وسلمس یہِ وقتِ میت چھُ واتان، دنیا منٛز نیرنُک وقت چھُ واتان، دنیا منٛز تشریف نِنُک وقت چھُ واتان، آزار چھُ جسمِ مبارکس آسان۔ عائشہ فرماوان، کینٛژس ٹایمس ٲسۍ پتھر بِہِتھ آسان، کینٛژس ٹایمس ٲسۍ آرام تراوان۔ اور آرام ترٲوِتھ ٲسۍ بیٚیہِ کھڑا گژھان، اور آبہٕ پیالہ اوس برونٛہہ کنہِ آسان، مبارک دستِ مبارک ٲسۍ پنٕنۍ اتھٕ اتھ آبہٕ پیالس منٛز تراوان، یِہوٚے ٲسۍ رویہِ انورس ڈالان۔ اتی ٲسۍ بیٚیہِ فرماوان، ان للموت لسکرات۔ پٔزۍ پٲٹھۍ چھِ موت چھِ سختی، بجہِ سختی۔ موت چھُ ایذا دِنہٕ وول، موت چھُ تکلیف دِنہٕ وول۔ اے میانیو صحابو، اے میانیو امتیو، یہِ موت ہا چھُ سُہ چیٖز، یا اخوانی۔ اے میانیو دوستو، اے میانیو بایو، یہِ موت ہا چھُ، ان للموت لسکرات۔ بخاری چ روایت چھِ، امام بخاریَن پننِس صحیحس اندر حدیث مبارک اونمُت۔ ٹوٹھ نبی صلی اللہ علیہ وسلم ٲسۍ ونان، پٔزۍ پٲٹھۍ چھِ موت چھِ سختی، بجہِ سختی۔ اور فاطمہ ٲس بے چین تمہِ ساتہٕ سپدان، پننِس مٲلۍ سٕنٛز بے چینی وٕچھِتھ، پننِس مٲلۍ سُنٛد یہِ تکلیف وٕچھِتھ، پننِس مٲلۍ سُنٛد یہِ کراہ وٕچھِتھ، پننِس مٲلۍ سٕنٛز یہِ تکلیف وٕچھِتھ ٲس بے چین سپدان۔ یہِ گوٚو پیغمبرن ہٕنٛدِس سردار سُنٛد حال۔ موت چھِ سختی، یِم ونان موتٕچ سختی چھِ پٔزۍ پٲٹھۍ سختی۔ رب فرماوان، وظن انہ الفراق۔ آ، ییٚلہِ یہِ ۂٹِس پٮ۪ٹھ موت چھُ واتان، ییٚلہِ نہٕ پھۄکھ دِنہٕ وٲلۍ سُنٛد پھۄکھ تہِ بکار لگان، اور أمِس انسانس کیٛاہ چھُ باسان؟ یہِ انسان چھُ سونٛچان، وۄنۍ ہا ووت فراقُک وقت، وۄنۍ ہا ووت دُنیا منٛز نیرنُک وقت۔ گرِکۍ بٲژ چھِ آسان وٕچھان، امار چھُس، نیٚچی چھِس نکھٕ والنَے، کورِ چھَس نکھٕ والنَے، أمِس ہا چھُ خاندارنہِ ہُنٛد پھیران۔ أڑۍ چھِ ونان اولادن ہُنٛد چھُس پھیران، أڑۍ چھِ ونان پننٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن ہُنٛد چھُس پھیران، مگر سُہ چھُ پننِس عذابس اندر آسان، سُہ چھُ مقابلہٕ آسان کران، سُہ چھُ آسان جیلان تِم سختی، یِمن سختین ہٕنٛز خبر دِژ اَسہِ تاجدارِ اکرم رسول کریمن، بشیرا و نذیرا، بشارت دِنہٕ وٲلۍ پیغمبرن، بیٚیہِ کھوژناون وٲلۍ پیغمبرن، محمد رسول اللہ صلی اللہ علیہ وسلمن، نومن الفاظن اندر، سبحان اللہ، ان للموت لسکرات۔ پٔزۍ پٲٹھۍ چھِ موت چھِ سختی، بجہِ سختی۔ رب فرماوان، والتفت الساق بالساق۔ والتفت الساق بالساق۔ سورہ القیامس منٛز فرماوان اللہ تعالیٰ، امہِ وِزِ چھُ گۄڈن سۭتۍ أمِس گۄڈ رلان، کھۄنہٕ وٹن سۭتۍ أمِس چھِ رلان، ٹخنن سۭتۍ ٹخنہٕ، پنڈلین سۭتۍ چھِ پنڈلی رلان، گۄڈن گرٛوزن سۭتۍ چھِ گرٛوزٕ میلان۔ کمزور چھُ گژھان موت کہِ امہِ ژنجہِ سۭتۍ، پے در پے تکلیف چھُس یِوان، تیٚلہِ چھُ زُو نیران أمِس۔ عزرائیلس آو اکہِ ساتہٕ وننہٕ، اے عزرائیل، ژٕ کِتھ کٔنۍ چھُکھ کران زُو یِمن اللہ تعالیٰ سٕنٛدٮ۪ن نافرمانن؟ عزرائیل فرماوان علیہ السلام، کریٖڈ ہڑِ ہٕنٛدۍ پٲٹھۍ چھُس بہٕ یِمن ؤلِتھ کڑان۔ پرٛٮ۪تھ کانٛہہ چھُ زانان، پرٛٮ۪تھ کانٛہہ چھُ یژھان میون زُو کہِ گوٚژھ نہٕ نیرُن۔ مگر یہِ چھُس بہٕ، یہِ چھِ مےٚ سۭتۍ تِم فرشتہٕ آسان، یِم أمِس سختی جھیلناوان چھِ، اور سختی جھیلِتھ چھُ أمۍ سُنٛد روح یِوان قبض کرنہٕ۔ رب فرماوان نازعاتس اندر، والنازعات غرقا۔ فرماوان، قسم چھُم دم دِتھ تِمن لمن والٮ۪ن ہُنٛد، یعنی تِم فرشتہٕ چھِ پتہٕ أمۍ سٕنٛدِس جسمس منٛز ڈُبکی لگاوان، أمۍ سٕنٛدِس جسمس منٛز أژِتھ أمۍ سُنٛد روح کڑنٕچ، أمۍ سُنٛد روح کڑنٕچ سعی کران۔ روح چھُنہٕ نیرنہٕ خٲطرٕ تیار گژھان کینٛہہ، مگر فرشتہٕ چھِ زبردستی تتھ کڑان۔ والنازعات غرقا، قسم چھُم دم دِتھ لمن والٮ۪ن ہُنٛد۔ والناشطات نشطا۔ اور سورہ کہفس اندر رب تعالیٰ فرماوان، وجاءت سكرة الموت بالحق۔ اے انسانو، اے رب سٕنٛدیو نافرمانو، اے رب سٕنٛدیو فرمان بردارو، تمام انسانو، صوفن پٮ۪ٹھ آرام کرن والیو، بے فکر شۄنٛگن والیو، اے تِمو ساروٕے لوٗکو، موت آو، موت چھِ تِم سختی آچھو یِنہٕ واجنہِ، تِم آچھو عیاں، تِم آچھو پوٚز تہٕ برحق تۄہہِ پٮ۪ٹھ یِنہٕ واجنہِ۔ اور انسان چھُ تیٖتِس کالس روزان، انسان چھُ تیٖتِس کالس روزان، انسان چھُ تیٖتِس کالس روزان حض بے خبر، ییٖتِس کالس أمِس موت برونٛہہ کُن واتان چھُ۔ پتہٕ چھُ یہِ ونان، آ خدایا، وۄنۍ ہا کرٕ ہا بہٕ عمل۔ پتہٕ چھُ کرٛیک دِوان، اکھ سیکنڈ دیٖتو مےٚ مۄہلت، وۄنۍ یُس سیکنڈ بہٕ دُنیاہس اندر گُزارٕ ہا، تتھ سیکنڈس اندر کرٕ ہا بہٕ عمل۔ مگر دپان أکِس شخصس سپٕز عزرائیل علیہ السلامس سۭتۍ دوستی، اور عزرائیل علیہ السلامس سۭتۍ أمِس شخصس یہِ دوستی سپٕز۔ أمۍ ووٚن عزرائیل علیہ السلامس، اے عزرائیل علیہ السلام، ییٚلہِ ژٕ تس کوٹھس یِکھ، ییٚلہِ ژٕ تٔمِس روح قبض کرنہِ یِکھ، تمہِ ساتہٕ دِزِ مےٚ ؤری برونٛہہ خبر۔ ؤری برونٛہہ دِزِ مےٚ عزرائیل خبر، ییٚمہِ ساتہٕ روح قبض کرنہِ یِکھ ژٕ مےٚ۔ اور عزرائیل علیہ السلام پیو اچانک أمِس وٲتِتھ۔ اور عزرائیل علیہ السلامس چھُ یہِ ونان، دپان چھُس، عزرائیل، کیٛاہ ژےٚ ونیووُے نا مےٚ ؤری دِزِ مےٚ مۄہلت برونٛٹھ، ؤری دِزِ مےٚ خبر، بہٕ روزٕ ہا کران کٲم اللہ تعالیٰ سٕنٛز، بہٕ روزٕ ہا کران یہِ حض یہِ احکام بجا انان اللہ تعالیٰ سٕنٛز۔ فرمان چھُس عزرائیل، ژےٚ مَنیوتھ مےٚ کٔر چٲنۍ کٲم، کیٛاہ چون فلٲنۍ رشتہٕ دار یُس چانے وٲنٛسہِ اوس، سُہ نیوٗ نا مےٚ، سۄ ٲسٕے نا ژےٚ خبر، ہے ژےٚ وٲژٕے وٲرۍ۔ چون فلٲنۍ دوس یُس ژےٚ سۭتۍ دۄہ راتھ اوس آسان، ییٚلہِ مےٚ سُہ نیوٗ، ژےٚ روٗدُے نا تَمہِ ساتہٕ احساس زِ عزرائیل چھُ مےٚ کُن تہِ کُنہِ ساتہٕ یِنہٕ وول؟ اور چٲنۍ تِم نزدیٖک تریٖن رشتہٕ دار یِم مےٚ نی، تِم ییٚلہِ مےٚ نی، تَمہِ ساتہٕ کیٛازِ ژیوٗنُتھ نہٕ ژےٚ مےٚ؟ ژےٚ ژینہٕ وٕنۍ دِژٲیی تِہنٛدِ نِنہٕ سۭتۍ۔ مگر ہاے افسوس، ژےٚ چھُے نہٕ فِکرِ توٚرمُت، ژٕ چھُکھ نہٕ اولی الالبابو اندر کینٛہہ، عقلہِ والیو اندر کینٛہہ۔ رسول پاک صلی اللہ علیہ وسلم فرماوان، موت یاد کرن وٲلۍ گٔے، موت یُس یاد کرِ، تِم تہِ گٔے، موت یُس یاد کرِ، تِم تہِ ہسا گٔے عبادت کرن والٮ۪ن اندر یِوان۔ فرمان ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، اکثروا ذکر ہاذم اللذات، یعنی الموت۔ ابن ماجہ کہِ حوالہٕ کران ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت، فرماوان، لذتن مٹاون واجِنۍ، لذتن مٹاون واجِنۍ چیٖز، لذتن مٹاون وول چیٖز، یعنی موت کٔرِون کثرت سان یاد۔ این المسلمون، اے مسلمانو، کتہِ چھُو؟ یہِ قبر کٔرِو یاد، یہِ مرُن کٔرِو یاد، موت چہِ سختی کٔرِو یاد۔ یِمن موت چٮ۪ن سختین متعلق ٹاٹھۍ نبی صلی اللہ علیہ وسلمو تہِ فرمو، فرمووُکھ، ان للموت لسکرات۔ ابن عمر رضی اللہ تعالیٰ عنہ بیٚیِس أکِس حدیث مبارکس اندر روایت کران، ابن ماجہ کہِ حوالہٕ فرماوان، انہ قال کنت مع رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہٕ ہسا اوسُس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سۭتۍ۔ فجاءہ رجل من الانصار فسلم علی النبی۔ پس آو اکھ شخص اکھ انصارو اندر، یہوے لوگ سلام عرض کرنہِ، یا رسول اللہ، سلامتی آسن تۄہہِ پٮ۪ٹھ، سلام علیک یا رسول اللہ۔ ثم قال یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕ لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، ای المؤمنین افضل؟ مومنو منٛز کُس حض مومن چھُ افضل؟ قال احسنهم خلقا۔ نبیو فرمو صلی اللہ علیہ وسلم، ییٚمۍ سٕنٛدۍ اخلاق آسن اصل، ییٚمۍ سُنٛد وۄتھُن بِہُن آسہِ اصل، یُس باقین سۭتۍ سلوک رٕتۍ پٲٹھۍ آسہِ کران، سُے گوٚو افضل۔ قال فای المؤمنین اقیس؟ پتہٕ لوٚگ انصاری عرض کرنہِ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، عقل مند کُس حض چھُ مومنو اندر؟ مومنو منٛز کُس حض زیادٕ عقل مند، یا رسول اللہ صلی اللہ علیہ وسلم؟ تہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان، ارشاد فرماوان، فرماوان ٹوٹھ نبی صلی اللہ علیہ وسلم، اکثرهم للموت ذکرا۔ یُس موتٕچ ذکر آسہِ کران، واحسنهم لما بعد استعدادا۔ یُس اصل پٲٹھۍ آسہِ تیٲری کران، موتہٕ پتہٕ یِنہٕ والہِ وقتٕچ آسہِ اصل پٲٹھۍ تیٲری کران، سُہ چھُ زیادٕ عقل مند۔ اولئک الاقیاس۔ سُے گوٚو زیادٕ عقل مند، سُے چھُ زیادٕ سونٛچہٕ وول، تٔمۍ سُے چھُ رۄبن دٮ۪ماغ عطا کوٚرمُت۔ اور بیٚیِس أکِس حدیث مبارکس اندر فرماوان آقائے نامدار، فرماوان موت یاد کرُن تہِ گٔے عبادت۔ انس رضی اللہ تعالیٰ عنہ روایت کران، فرماوان، قال ذکر عند النبی صلی اللہ علیہ وسلم رجل بعبادة واجتہاد فقال۔ نبی کریم صلی اللہ علیہ وسلمن برونٛہہ کُن آو اکھ انسان اکھ اور عبادت ریاضتٕچ ذکر لوٚگ کرنہِ۔ تہٕ پتہٕ لوٚگ دریافت کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، چون ساتھی کوتاہ چھُ موتٕچ ذکر کران، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم؟ صحابہ کبارو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ نہ حض وُچھ زانٛہہ تہِ موتٕچ ذکر کران، بوٗز نہٕ اسہِ سُہ زانٛہہ۔ قالوا ما نسمعه يذكره۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو فرمو، پتہٕ چھِ تُہنٛدِس ساتھی سٕنٛز عبادت اتھ درجس چھنہٕ سۄ وٲژمٕژ، ییٚمِچ تُہۍ ذکر چھِو کران۔ یعنی عبادت کرِ سُے، عبادت کرِ سُے بہترین طریقہٕ، ییٚمِس زن ہر وقت ملحوظ نظر آسہِ موت۔ اور صحابہ اندر، تابعیو اندر تِم انسان تہِ، یِمو انسانو نماز پننہِ ادا کرِ، یِمو انسانو پننہِ نماز ادا کٔرِتھ دٮ۪ماغس اندر یہِ خیال تھوو زِ اسہِ برونٛہہ کنہِ چھُ ملک الموت، اسہِ برونٛہہ کنہِ چھُ پُلِ صراط، دٔچھِنۍ کِنۍ چھُ جنت، کھووُرۍ کِنۍ چھُ جہنم، اور پٔتۍ کِنۍ چھُ تلوار ہٮ۪تھ ملک الموت۔ یہِ چھِ سٲنۍ پٔتِم نماز۔ ییٚلہِ امہِ سپرٹ سان عبادت انسان کرِ اور سۄ عبادت چھِ عرش کِس دروازس دستک دِوان اور مغفرتُک باعث بنان۔ اور تٔمۍ سٕے انسانس چھِ آسان پتہٕ قبر سۄ، یتھ متعلق شیخ نور الدین نورانی علیہ الرحمن ووٚن، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔلۍ صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گُمرا۔